الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کلاس کیٛاہ سا چھُ فورتھ، ٹاپِک کیٛاہ سا چھُ اَسہِ پانی۔ اَمیُک کوسچن، یہِ چھُ اَسہِ پوٚرمُت، یہِ لیسن کمپلیٖٹ کٔرمٕژ، لیکن اَمیُک کوسچن ٲسۍ نہٕ اَسہِ کٔرمٕتۍ کینٛہہ۔ آز کرو یِمنٕے ہُنٛد کوسچن پانی، یعنی سبجکٹ چھُ یہِ اردو، کلاس فورتھ، ٹاپِک کیٛاہ سا گوٚوس پانی۔ سوچیے اور بتائیے۔ نمبر 1 کوسچن، راجا اور خوشبو نے بارش کو برا بھلا کیوں کہا؟ یُس یہِ راجا تہٕ خوشبو ٲسۍ سکوٗل، یِم آیہِ سکوٗل یِوٕنۍ ہسا وٲتۍ یِم واپس، یِمن ہسا اوٚنُن وَتہِ روٗد، یِمن ہسا گٔے کِتاب تہِ أدرِ تہٕ وردی تہِ أدٕر، یعنی پانہٕ تہِ ہسا گٔے یِم أدٕرۍ سٲری، یہِ ہسا یہِ أدرے بارشہِ سۭتۍ۔ تَوَے ہسا لٔگۍ یِم، یِم کیٛازِ لٔگۍ بُرٕ بَلہٕ وَننہِ اَتھ روٗدَس؟ یعنی راجا اور خوشبو کی کتابیں، وردی تیز بارش پڑنے سے گیلی ہو چکی ہے۔ یِمن ہسا گٔے أدٕر یہِ وردی بیٚیہِ کِتاب، ہاں، یُس یہِ تیز بارش، روٗد اوٚنُن وَتہِ، تہٕ جس کی وجہ سے دونوں بچے بارش کو برا بھلا کہنے لگے۔ یِم ہسا لٔگۍ بُرٕ بَلہٕ وَننہِ، یعنی بُرٕ بَلہٕ ہسا لٔگۍ یِم، بدرد ہسا لٔگۍ یِم وَننہِ اَتھ روٗدَس مُتعلِق۔ پانی کے کیا فائدے ہیں؟ کُس کُس فٲیدٕ چھُ آبَس؟ یعنی پانی ہم پیتے ہیں، أسۍ حظ چھِ آب چٮ۪وان، ترٛیش چٮ۪وان، نہاتے ہیں، بیٚیہِ چھِ سرٛان تہِ کران، کپڑے دھوتے ہیں، پَلو تہِ چھَلان، کھانا پکاتے ہیں، أسۍ چھِ رَنُن کانٛہہ چیٖز، اَتھ چھُ لَگان آب، چاے چھِ چیٚنۍ، اَتھ تہِ چھُ لَگان آب، بَتہٕ چھُ رَنُن یا سیُن چھُ رَنُن، اَتھ تہِ چھُ آب لَگان۔ یعنی آب ہسا چھُ لَگان اَسہِ پرٛٮ۪تھ کُنہِ، یہِ ہسا چھِ ضروٗریاتِ زندگی۔ اس لیے اور منہ ہاتھ دھوتے ہیں، اگر اَسہِ اَتھٕ بُتھ آسہِ چھَلُن، اَسہِ ہسا چھُ لَگان تَتھ آب۔ تَوَے چھِ دَپان پانی ہسا چھُ وَنان بے شُمار فٲیدٕ ہسا چھُ آسان اَتھ، یہِ ہسا چھُ أسۍ چٮ۪وان تہِ، بیٚیہِ چھُ سرٛان تہِ کران اَمہِ سۭتۍ، پَلو تہِ چھِ چھَلان، کھانا پکاتے ہیں، رَنان تہِ چھُ، تہٕ اور کھانا اور منہ ہاتھ دھوتے ہیں، بیٚیہِ ہسا چھُ اَتھٕ بُتھ تہِ چھَلان۔ وۄنۍ چھِ دَپان بارش کیسے بنتی ہے، یہِ روٗد کِتھ پٲٹھۍ چھُ بَنان؟ جب درجہ حرارت کم ہو جاتا ہے، ییٚلہِ درجہ حرارت، یعنی گۄڈٕنٮ۪تھ چھُ درجہ حرارت گرم گژھان، یہِ ہسا چھُ آسمانَس سۭتۍ ٹکراوان اور بخارات میں تبدیل ہو جاتی ہے۔ یعنی ییٚلہِ یہِ درجہ حرارت وارٕ وارٕ چھُ کم گژھان اور بخارات میں تبدیل ہو جاتی ہیں، یہِ ہسا چھُ بخاراتَس منٛز گژھان تبدیل۔ یہی بخارات پانی کے قطرے بن کر بارش بنتی ہے۔ یِہوٚے بخار ہسا چھُ آبہٕ پھیٖرۍ بَنان اَتھ، پَتہٕ ہسا چھُ روٗد چہِ شکلہِ منٛز واتان زٔمیٖنَس پٮ۪ٹھ۔ گلیشر کیسے بنتا ہے؟ گلیشر کیسے بنتا ہے؟ گلیشر کیسے بنتا ہے؟ یُس یہِ گلیشر چھُ، یہِ ہسا چھُ شِنہٕ کوہ، یعنی شیٖن ہسا چھُ جمع روزان، یہِ ہسا چھُ بَنان اَکھ پہاڑ اَکھ، اَتھ چھِ بَنان کَنہِ، یہِ چھُ اَتھ گلیشرَس۔ یِتھ پٲٹھۍ کٔنۍ چھِ اَتھ سخت آسان، یِتھَے پٲٹھۍ چھُ گلیشر، یہِ ہسا چھُ کورٕ لَگان اَتھ، یہِ ہسا چھُ بَنان گلیشر۔ برف اور اونچے اور ٹھنڈے پہاڑوں پر گرتے ہیں۔ برف جو، یُس یہِ شیٖن چھُ، یہِ ہسا چھُ تھدٮ۪ن تھدٮ۪ن پہاڑن پٮ۪ٹھ پٮ۪وان، پَتہٕ ہسا چھُ اَتہِ گژھان یہِ ٹھنڈٕ، واریاہ ٹھنڈٕ پہاڑ، تو سالہ سال تک برف جمع رہتی ہے۔ اَتھ ہسا چھُ یہِ کورٕ لَگان، یہِ ہسا چھُ ؤری کِس ؤرِیَس پوشان، اور اسی طرح گلیشر وجود میں آتے ہیں۔ تہٕ یِتھَے پٲٹھۍ ہسا چھُ یِوان گلیشر وجوٗدَس منٛز۔ پانی کو کیسے بچایا جا سکتا ہے؟ وۄنۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ آب بچٲیِتھ؟ زیادہ سے زیادہ درخت لگانا۔ اَسہِ ہسا پَزَن زیادٕ پَہَن زیادٕ کُلۍ لاگٕنۍ، جنگلُک یہِ حفاظت کرنا، بیٚیہِ ہسا پَزِ اَسہِ جنگلَن رٲچھ کَرٕنۍ۔ پانی کو گندگی سے بچانا، اَسہِ ہسا پَزِ آب یہِ صاف تھاوُن، اَسہِ پَزِ نہٕ اَسہِ غلاظت یا ژھۄٹھ دٲرِتھ دیُن منٛز کینٛہہ۔ پانی کو سنبھال کر رکھنا، یہِ ہسا پَزِ اَسہِ سنبھٲلِتھ تھاوُن۔ پانی جیسے، یعنی اس سے ہم پانی بھی بچایا جا سکتا ہے۔ یِتھ پٲٹھۍ ہسا ہٮ۪کو أسۍ آب جمع کٔرِتھ، اَتھ رٲچھ کٔرِتھ۔ باقٕے گوٚو والسلام، آز گوٚو۔